غارت گر دین ہے زمانہ غارت گر دین ہے زمانہ ہے اس کی نہاد کافرانہ دربار شہنشاہی سے خوشتر مردان خدا کا آستانہ جوہر میں ہو لا الہ تو کیا خوف جوہر میں ہو لا الہ تو کیا خوف تحلیم ہو غوفریں گانا واجب الاحترام سامعین مکرم بزرگ حضرات نوجوانان مجلس السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ تمام قسم تعریف شوبن اللہ جل شانہ وسکن اس بزرگ تو برتر چھو اس لا شریک چھو پن ذاتس اندر اس نے کان شریک چھو پن صفاتن اندر اس عالمینن ہند رب چھو اس کائنات و خالق تو مالک تو رازق چھو اس رب العالمین اوس اور ہمیشہ آس اس نے کان ابتدا تو کان انتہا چھو اس رب العالمین تمام تر قوت طاقت توانائی ہند سارے چشمہ تو منبع اس نے کنس کن محتاج امس کن سری کائنات محتاج اس رب العالمین سمد احد اس نے کان زاو اور اس نے کنس زاو یس برابر نہ کائنات اندر کانہ تہ اکھ نہ کانہ شبی نہ کانہ مثیل نہ کانہ نظیر اللہ تعالیٰ سندیو عظیم تعریف و پتہ سن بے شمار درود و سلام بر فخر کائنات حضرت خاتم النبی شافی محشر ساقی کوثر رسول اکرم صلی اللہ تعالی علیہ وسلم یہندس ذات مبارکس پہ اللہ تعالیٰ قرآن مجید نازل کر اور اس انسانیت کی خاطر رہنما بنو رہبر بنو تس نبی اعظم صلی اللہ علیہ وسلم پہ سن درود و سلام یمن ہند اخ سنت مبارک عمل اندر انس پہ نجات کر عطا رب العالمین یمن ہندس اکس متحر تو پاک سنتس پن زندگی اندر جائے دن سیت اللہ تعالیٰ اس رحمتس امیدوار کر انشاء اللہ تعالیٰ کائنات کی نجات اکی وقت اکی کت جناب حضرت رسول کائنات صلی اللہ علیہ وسلم اللہ تعالیٰ ہس چھو یہ پنن بند پنس اصل انجامس تان واتن آون یہ خیر ژھارنس اندر کامیاب سپدیا کن خدا نخواست اہند اختتام شرس پہ سپدی یم دونوے وات چھ انسانیتس برونہ کن واضح کران کائنات رب انا ہدیناہ السبیل اے انسان چانی ہدایت وات اتھوی اس برونہ کن چانی گمراہی ہز وات اتھوی برونہ کن اما شاکرم و اما کفورا ونچی پانستان راہ حق کو مسافر بنکھا کن زیگ و زلال چ وتہ ہند مسافر بنک پن سفر خاطر کس کت کرک کس وقت کرک اختیار
کس طریقہ کار کس منہج کس طرز عمل کس ٹریک کرک پن خطر انتخاب کفرچ وت پکا کن شکرچ وت پکا نبی مکرم صلی اللہ علیہ وسلم بنا ہے نا پن رہبر کن شیطان سن رہبری رٹک ہم دونوں وت تھے میں صبح کے گاشک پٹھ وازے آیان تو بیان کرت بس ژے دتی عقل ژے دتی اختیار زبانوک صاحب اختیار کرم پن خطر وت ہند انتخاب قرآن حکیم چھ بیان کران اعوذ باللہ من الشیطان الرجیم یا ایہا الذین آمنو اے با ایمانو اے کلم پارن والو پنس پانس مسلمان ونن والو ان تتقوا اللہ یجعل لکم فرقانا اگر تی اللہ تعالیٰ کھوچان چھو اگر تی دعوی اچھ رب سن خوف اچھ رب سند نظر پیٹھ اچھ رب سنز نگرانی اندر سنس اکس اکس قدمس تو اکس اکس شہس واقف ذات ذل جلال حضرت اللہ جل شان یجعل لکم فرقانا تیل چھو تہ درمیان سو اخ امر فارق پد کران یعنی تیل چھو اللہ تعالیٰ تو یہ صلاحیت دیوان کہ تہ چھو حقس تو باطلس درمیان کران تمیز سو رب العالمین چھو تہ تیل سو کتاب کران عطا سو سبق پرناواں سو کتاب حکیم پرناواں یس کتاب حکیم تہ اندر یہ صلاحیت چھ پید کران تہ ہیکو حقس تو باطلس فرق کرت تمیز کرت تہ اندر گژھ یہ صلاحیت پید شرط چھ تہ چھو کھوژن رب العالمین تہ چھو رب سند ہدایتک طالب بن تہ چھو ربس بار بار یہ منگ منگ کر یت جستجوس اندر روزن یت جد و جہدس اندر روزن یت کوشش اندر روزن کہ اے پروردگارا بس کھوچان مے ہاو تو صحیح وت مے گوس تگن بوزن حق کیا باطل کیا شیطان کیا اور ربوبیت کیا ات اندر گوس مے تمیز پید گژھن تکیاز یمس شخصس اللہ تعالیٰ یہ صلاحیت دز کہ امی ہوک حقس تو باطلس فرق کرت امہ پت چھس بڑ چیز اہند خطر بڑ کام اہند خطر پت گژھ یہ حقس دن ترجیح باطلس پیٹھ یعنی ایلے اکس انسانس حق تو باطل سمجھ آو یہ وات چھ حق اور یہ وات چھ باطل ام پت چھو اللہ تعالیٰ سند کرم امس پیٹھ یلی یہ پت دپان چھو نسا مے چھو باطل تراون حق چھم رٹن باطلس چھم انکار کرن حقس چھم سادن یلی یہ ترجیح چھو دیوان حقس باطلس پیٹھ امیک مطلب گو حقیقی مانہس اندر چھو امس اندر یہ صلاحیت پید گژھان تقوی کی وجہ سے خدا خوفی ہندس بنیادس پہ اگر اخ شخص چھ دپان نہ حظ یہ چھ حق تو یہ چھ باطل یتھ یوت چھ کافی کی بلکہ اگر یہ حق ترجیح چھ حقس دیوان دپان چھ نہ حق چھ وات چھ صحیح اتھ پیٹھ چھ پکن اللہ کل لحاظ دنیوی اعتبار نقصان تہ گستن دنیوی اعتبار ناکامی تہ پیتن وچھن دنیوی اعتبار اگر رزق تنگ تہ گژھن مگر ضروری چھ میانہ خاطر ناگزیر چھ میانہ خاطر بہ گژھ حقس پت پت پکن تی چھ قرآن مجید دپان ان تتقوا اللہ اگر ژٕ حقیقی مانہس اندر رب العالمینس کھوژان چھکھ یجعل لکم فرقانا تیلہ دی ژےٚ سو حق و باطلک تمیز ژٕ ہیککھ حق و باطلس درمیان تمیز کرت
وَيُكَفِّرْ عَنْكُمْ سَيِّئَاتِكُمْ یعنی چکری ممتاز رب العالمین یُکَفِّرْ عَنْكُمْ سَيِّئَاتِكُمْ چانن گنہن مٹائے رب العالمین گویل حق و باطلک تمیز سب اللہ تعالیٰ سن خوف کی وجہ پرت کا انسان چھ خطہ کار تو گناہ کار قل بنی آدم خطاء نبی کریم صلی اللہ علیہ وسلم فرمو کانس تے انسان سے گناہ گژھت کان چھن معصوم کی معصوم چھ صرف انبیاء کرام ہن ذات مبارک کانس تے انسان سے خطہ گژھت مگر انسان تو تقوی انس پٹھ غالب یی خدا خوفی انس پٹھ غالب یی یہ غلبے خدا خوف کر امس اندر یہ صلاحیت پیدا کی یہ کر حقس تو باطلس تمیز اور ام پترائی باطل جوات حقس دی باطلس پہ ترجیح اللہ تعالیٰ مٹائے اہند گناہ سیعات اہنس کمزوری کر گب اہنسن پردن کر ویہزی اہندن اوبن کر پرد ویغفر لکم اللہ تعالیٰ کر مغفرت مغفرتک مطلب پرد تراؤ مغفرتک مراد اللہ تعالیٰ ترائے اہند گنہن پہ پرد واللہ ذو الفضل العظیم اللہ تعالیٰ سٹھا فضل وول اللہ تعالیٰ سٹھا عظیم عظمت وول تمس پن بند محبوب اگر امس بندس فکر روز رب العالمین سند عظمت تہند بجر اللہ تعالیٰ بن زیادہ فکر مند امس بندس متعلق فد قرونی اذکرکم مے کرو یاد بہ کرو تہی یاد یت انٹینسٹی تو یم رفتار ست یم شوق ست مے تو یاد کرو ام کھوت زیادہ شوق ست کرو تو یاد رب العالمین وشکرو لی شکر گزار بنو ولا تکفرون کفر مہ کر یوت ربس نش دوریو تیوت دوریو تہ نش رب یہ اس ہچنا کائنات رب تمش رب العالمین فرمو یا ایها الذین آمنوا اتقوا اللہ ابا ایمانو اللہ تعالیس کھوچو و آمنوا برسولہ تہندس رسولس اریو ایمان حضرت نبی کریم صلی اللہ علیہ وسلم سمجھون زانیون ایمان انیو تمس پیٹھ کہ سچو سون رہبر تو رہنما سانی زندگی ہند اکہ شعبک اکہ فیلڈک اکہ سپینک رہبر تو رہنما محمد رسول اللہ صلی اللہ علیہ وسلم یؤتکم کفلین من رحمتہ اللہ تعالیٰ فرمان کہ تُہ کرو یاد رسول کریم صلی اللہ علیہ وسلم تُہ پکو پتہ پتہ تمس اس ونو تہ مانو تہ کرو دگن رحمت عطا رب العالمین تہ کرو دگن رحمت عطا رب العالمین صرف یت نسبتس پہ کہ تہ چھو پتہ پتہ پکان جناب رسول رحمت صلی اللہ علیہ وسلم تہ ونو ایمان رسول رحمت علیہ الصلاۃ والسلام امہ برکت کرو تہ دگن رحمت ست فیضیاب کائنات رب ویجعل لکم نورا پہ دیو تہ رب العالمین تیت نور تیس روشنی قرآن مجید حق تہ کرو پہ سارسی انسانیت رہبری تو رہنمائی یعنی یل تہ پتہ پتہ پکو جناب رسول اکرم صلی اللہ علیہ وسلم یل سید رسول رحمت علیہ الصلاۃ والسلام سند پیش کورمت دین مبارک رب سند امانت زندگی اندر اپنائیو عملائیو ات پہ غور و فکر کرو تدبر کرو تفکر کرو سوچو تو سمجھو تو سرو تہذ نجی زندگی گژھ تبدیل تہذ فیملی لائف یعنی آئلی زندگی گژھ تبدیل تہذ سوشل لائف یعنی اجتماعی زندگی گژھ تبدیل تہذ ملکی تو عالمی سطح پہ بنو تھی وہ اسلامک یہ حض یہ اسلامک ترجمان اسلامک ترجمان تہ دیو رب العالمین شرف انسانیت رہبری تو رہنمائی کرنک تی قرآن مجید ونان ویجعل لکم نورا
تۄہہِ کَریو اللہ تعالیٰ تِژھ روشنی تِژھ بینٲیی تیُتھ گاش تہٕ تیُتھ علم تہٕ تِژھ تعلیٖم عطا تم شوٗ نہ بِہی ییٚمہِ نوٗرٕ تہٕ گاشہٕ سۭتۍ تُہۍ عالم چمکٲیوُن ییٚمہِ نوٗر تہٕ ییٚمہِ گاشہٕ سۭتۍ تُہۍ کایناتَس اَندَر پٔکِو دُنہِکۍ تمام یِم زَن نِظامے باطِل چھِ اَمہِ نوٗرٕ کہِ وجہ سۭتۍ گژھن تِم مغلوٗب اور تِم کَرَن نوٗرِ حقَس اَندَر زِندگی گُزارٕنۍ پَننہِ خٲطرٕ پَسنٛد مگر اے مُسلمانو تُہۍ چھُو نہٕ اَمہِ نوٗرِ حقٕکۍ صحیح ترجُمان بَنان یُتُے یوت نہٕ کینٛہہ اَکھ کَریو اللہ تعالیٰ سُہ نِظامِ فِکِر عطا نِظامِ زِندگی عطا وَ یَغفِر لَکُم بیٚیہِ کٔرِو تُہٕنٛدٮ۪ن گۄناہَن مغفرت اگر تُہۍ گۄناہَن ہِنٛز مغفرت چھُو ژھانڈان تیٚلہِ أنِو ایٖمان رۄبُ العالمیٖنَس کھوٗژِو رۄبُ العالمیٖنَس پَتہٕ پَتہٕ پٔکِو أمِس رسوٗلَس صلی اللہ علیہ وسلم دۄگنہٕ رحمت کَریو کایناتُک رۄب عطا اور سُہ نوٗرِ حق کَریو عطا سُہ روشنی کَریو عطا سُہ گاش کَریو عطا سُہ علم تہٕ تعلیٖم کَریو عطا سُہ نِظام کَریو عطا ییٚمہِ سۭتۍ تُہۍ سٲرٕے اَنہِ گوٚٹ ژٔلرٲیِو کایناتَس پٮ۪ٹھ اور تۄہہِ کٔرِو مغفرت کایناتُک رۄب تِکیٛازِ تُہُنٛد صِفت چھُ اللہُ غفور رحیٖم سُے چھُ مغفرت کَران تٔمِس چھُ یُس زَن اُمَتہِ مُسلِمُک یہِ زوال اَمہِ کہِ ترقی اَندَر یعنی اُمَتہِ مُسلِمٕچ ترقی اَندَر یِم موانہٕ چھِ یِم اوبسٹیکلٕز چھِ یِم رُکاوَٹ چھِ تِم رُکاوٹہٕ چھِ خٲرجی تہِ تہٕ دٲخلی تہِ مگر یِمَن اَندَر چھِ زیادٕ دٲخلی دٲخلی گوٚو یِم اَسہِ اَندَر چھِ خٲرجی گوٚو یِم نیٚبرِم چھِ یعنی یُس یہِ زوال اُمَتَس درپیش چھُ اَتھ زوالَس اَندَر چھُ زیادٕ میونُے اَتھ شریٖک اَمیُک سبب چھُ زیادٕ بہٕ حِصے تہِ مُسلمان اَمہِ پَتہٕ چھُ باقٕے یِم زَن اغیار چھِ غٲر چھِ خٲرجی قُوات تہٕ طاقتہٕ چھُ تِہُنٛد چھُ ثانوی حیثیت کیٛازِ ییٚلہِ بہٕ پانہٕ کمزور آسہٕ تیٚلہِ ہیٚکہِ میون گَرٕ مُتٲثر گٔژھِتھ ییٚلہِ مےٚ پنٛنِس گَرَس پٮ۪ٹھ نظر آسہِ عیالَس پٮ۪ٹھ نظر آسہِ تیٚلہِ ہیٚکہِ نہٕ مےٚ ہمساے میٛٲنِس گَرَس اَندَر بِگاڑ تُلِتھ کِہیٖنۍ اور اگر یہِ سون أنٛدروٗن ٹھیٖک گژھِ یہِ دٲخلی دُنیا ٹھیٖک گژھِ پانہٕ ؤنۍ یِم أسۍ مسٲیِل چھِ یِمَن اَندَر أسۍ اِفہامُ تفہیٖمَس کٲم ہٮ۪مو یِمَن پٮ۪ٹھ غور و فِکِر کَرو یا پَنُن دٲخلی دُنیا آباد کَرو اللہ تعالیٰ کٔرۍ سون دُنیا تہِ بہتر تہٕ ٲخرت تہِ بہتر مجموعی طور یِم اَسہِ اَسباب اَتھِ چھِ یِوان کہِ ٲخٕر کیٛازِ چھِ أسۍ کایناتَس اَندَر وٕنۍکٮ۪ن دُشمَنَن ہِنٛدۍ اغیارَن ہِنٛدۍ باقٕے اقوامَن ہِنٛدۍ لُکھ مہٕ بَنہِ یِتھ کٔنۍ نبی کریٖم علیہ صلاتُ وَسلامو مِثال دِژ تٔمِس بۄچھِ ۂتۍ سٕنٛز یِم نہٕ سُہ واریاہَن دۄہَن چھُ آسان کِہیٖنۍ کھیوٚمُت پَتہٕ چھُ یہِ آسان ژھانڈان کُنہِ جایہِ گوٚژھ کینٛہہ لُکہٕ ما بَنُن یَژھان ہا ٲسٕس پَتہٕ ییٚلہِ أمۍسٕے دَستار خان برونٛہہ کَنہِ ییٚتہِ تھاونہٕ تَتھ پٮ۪ٹھ آسَن مُختلِف قٕسمٕکۍ وازوان تہٕ ضِیافتہٕ أمِس کۄس اَنہِ گٔٹ گژھِ اَمہِ ساتہٕ أچھَن یہِ وٕچھنہٕ پَتہٕ سون وۄگُن کینٛہہ تِتھَے کٔنۍ ہسا کَرنو تۄہہِ بٲتِل اقوام مغلوٗب فرمو رسول رحمت صلی اللہ علیہ وسلم یِمن اسبابن اندر چھُ اکھ بُنیٲدی سبب تِکیٛازِ قۄرانہِ مجیٖد چھُ اَسہِ یہِ وَنان کہِ اللہ تعالیٰ سُنٛد تقوا کٔرِو اِختیار اور ییٚلہِ تُہۍ اللہ تعالیٰ سُنٛد تقوا کٔرِو اِختیار یجعلکم فرقانا تیٚلہِ کٔرِو تُہۍ اللہ تعالیٰ حق تہٕ بٲطِلَس درمیان تمیٖز کَرنٕچ صلٲحیت عطا اور تُہٕنٛدۍ خطا کَرِ معاف گۄڈنیُک یُس زَن سبب چھُ اَتھِ لَگان سُہ چھُ رَبٲنی علما تہٕ رَبٲنی قیادتہٕ نِش چھُ اُمَت محروٗم یعنی یۄس یہِ اُمَتہِ مُسلِمہ چھِ موجوٗدٕ دورَس اَندَر یہِ چھِ محروٗم دۄیو اہم ترین چیٖزو نِش اَکھ چیٖز گوٚو رَبٲنی علما
تم علماء یم انسانیتس اللہ تعالیٰ سے جوڑن رسول کائنات علیہ الصلوۃ والسلام سے جوڑن یمن بنیادی ترجیح آس کہ انسانیت گژھ خدایس جوڑن پنن کان ذاتی تنظیم آس ترجیحاتن اندر شامل کی کن پہ گوس یہ خدائس تو خدائس سندس رسول صلی اللہ علیہ وسلم سے وابستگی اختیار گو اور امی نویت گھس قیادت آس محلس اندر گرس اندر بستی اندر اور امی کی دائرہ کار وسیع تو وسیع تر سپدان تکیازی اللہ تعالیٰ ہن چھے اخ بڑ تو عظیم نعمت کرمت عطا مسلمان سو گو یزن ونکن ساروی کھوت زیادہ نوجوانن ہن تعداد یزن بیسٹ ہیومن ریسورس کنسیڈر چھوان کرنے کی آسا چھو مضبوط ترین انسانی سرمایہ نوجوان ساروی کھوت زیادہ نوجوانن ہن تعداد چھو مسلمانن نش اکہ سروے مطابق چھو تقریباً 16 million آبادی مسلمان یوزن وہم صدی اندر مکمل سپد 16 million آبادی مسلمان اس لیے اگر 600 million 700 million سمجھو کہ یہ ہسا جوان امیک مطلب گو اس یورپ مجموعی آبادی اس پور بر اعظم یورپ آبادی تمہ کھت زیادہ مسلمان جوان یم نوجوان قومک تقدیر بدلاوان یوت یم صحت مند آسن اور یہ صحت مند تو یہ تندرستی دون نبیتن ہز آ گو ذہن صحت مندی تو تندرستی بیا گو جسم تندرستی اس برہ پہ بوزان دپان ہے اونلی اے ساؤنڈ باڈی کین ہیو اے ساؤنڈ مائنڈ یہ جسم مضبوط آ یا ڈرگسو نش پاک یا خیرجی امراضو نش پاک یا بدنی امراضو نش پاک یا مختلف بر عاداتو نش پاک کبھی امکان کہ ات جسمس اندر ہک اخ صحت مند دماغ اس دماغ سوچت سر اور یم سات یہ دماغ بیکار سپد یہ جسمس تہ بیکار کر یہ جسمس تہ بیمار کر تمہیں ساروی کھوت زیادہ وچن آمت کہ مسلم دنیا اندر یہ نوجوان ساروی کھوت زیادہ موبائل استعمال کر اور یہ موبائل استعمال فضول آسان دپان اکہ سروے مطابق دہس اخ نوجوان اکھ ہتھ تو شتوہ لٹہ موبائل چندس مز ات ترت موبائل نبر کڑان عیز امچ ایڈکشن عید امس نشہ امیک یوت امس یہ لت یوت امس یہ عادت یہ کان اصل چیز کان صحت مند چیز کان سو چیز اس اہند خاطر تعمیری آت پت پت یہ پکان کی بلکہ یہ ام نش تخریبی یہ مواد حاصل کر اس لیے زن ونکن ساروی کھوت بوڑ سرمایہ چھو نوجوانن ہند یہ چھو اللہ تعالیٰ ہن دیتمت عالم اسلامس مگر اس جوان چھو یہ چھو دویو چیزو نش محروم یہ ذکر سپدیو ون اس میں ژھارن کہ کتن گژھ مے سو رہنمائی تو رہبری حاصل اس رہبری تو رہنمائی امس جوڑ رب العالمین تک قرآن مجید اس ونان وتبع سبیل من اناب الی اے مسلمان تس پک پت پت تمس شخصس پت پت اس مے کن رجوع آس کر یا بالفاظ دیگر اس مے سی جوڑی اس جوڑی خدا اس تو خدا سندس رسول صلی اللہ علیہ وسلم یعنی علماء کرامن ہز مجالس گھن اختیار کرنے رت صحبت گھ اختیار کرنے
تیلی گژھ صلاحیت پٲد ییٚلہِ صالحیت آسہِ تَمے ٲسۍ سٲنۍ اصحاب رسول صلی اللہ علیہ وسلمن دینی مجلسن اندر مجلس نبوتن اندر صلی اللہ علیہ وسلم پنٛنٮ۪ن لۄکٹٮ۪ن بَچَن نِوان سۭتۍ جوانَن نِوان سۭتۍ یِمن پے اثر امہِ تربیتُک یۄس تربیت اتھ مجلس اندر چھِ کران جنابی رسول رحمت صلی اللہ علیہ وسلم اور یِہوے روٗد ہر زمانس اندر روش سانٮ۪ن بُزرگانہِ دیٖنن ہِنٛز اصلافن ہِنٛز صالحیٖنن ہِنٛز تِم تہِ ٲسۍ یِمن رٕژن تہٕ نیک مجالِسن اندر پنٛنٮ۪ن بچن پنٛنِس عیالس پنٛنٮ۪ن جوانن شریٖک تھاوان تِکیازِ تِمن اوس پتہ کہِ اصل قوت یُس دٲیمی چھُ یہِ چھُ أتی گژھان حٲصِل یُس یہِ اتٮ۪ن نوجوان تربیت چھُ لبان تزکیا یُس أمِس اتٮ۪ن حٲصِل چھُ گژھان یِم دۄنوے چیٖز چھِ یعنی یِموٕے چیٖزو سۭتۍ چھُ یِہُنٛد دُنیا تہِ آباد گژھان یِہُنٛد آخرت تہِ آباد گژھان یِہوے چھُ دُنیاہس اندرٕے أمِس پنٕنِس مٲلِس ماجہِ ہٕنٛزن اِچھن ہُنٛد شہجار بنان اور یِہوے بنہِ أہنٛدٮ۪ن أہنٛدِس ٲخرتس اندر تہِ أہنٛدِ ٲخرتُک یہِ حظ یہِ فلاح تہٕ کامیٲبی ہُنٛد سبب تَمے چھُ تزکیا تَمے چھِ یہِ تربیت انتِہٲیی ضروٗری اور ییٚمہِ ساتہٕ یہِ تربیت آسہِ نہٕ کینٛہہ اَسہِ میلہِ نہٕ قطعن تہِ تَمہِ ساتہٕ ربٲنی قیادت کینٛہہ یہِ چھُ سَمجھُن یُس یہِ بَچہِ وٕنکٮ۪ن مجلِس اندر بِہِتھ چھُ یُس یہِ نوجوان بِہِتھ چھُ یِہوے آسہِ پگاہ میانہِ ییٚمہِ قومُک قٲیِد وتہاوُک پیشوا یِژھ أمِس تربیت آسہِ یُتھ تُہُنٛد کِردار تہٕ گُفتار آسہِ یُتھ أہٕنٛدۍ سیٖرت تہٕ اتوار آسَن یِتھی آسَن پگاہ یِنہٕ واجنہِ جنریشنہِ ہِنٛدۍ تہِ تٔمِس چھُ مومِن آسان یُس زَن دوٗر نظر ترٲیِتھ چھُ أسۍ وٕچھان اور یۄس یہِ ربٲنی قیادت چھِ یۄس أسۍ تِمہٕ قٲیِد تِمہٕ زِٹھۍ یِم أسۍ اللہ تعالیٰ ہَس سۭتۍ رَلاوان تِہنٛدٮ۪ن صِفاتَن اندر چھُ اللہ تعالیٰ یعنی علماء کِرام بیان کران کہِ گۄڈنیُک چیٖز یُس زَن تِمن گۄڈنیُک صِفت چھُ آسان سُہ چھُ یہِ آسان کہِ تِہُنٛد عقیٖدٕ توحیٖد چھُ انتِہٲیی مضبوٗط آسان تِمن چھُ آسان انتِہا درجُک محبت معرفت تہٕ تعلُق رۄبہٕ سٕنٛدِس ذاتَس تِمن چھُ یقیٖنی محکم آسان رۄب العالمیٖن سٕنٛدِس ذاتَس پٮ۪ٹھ تِم چھِ قوتُک تہٕ طاقتُک منبع تہٕ مصدر تہٕ سورس سمجان رۄب العالمیٖن سٕنٛز ذات تِمن چھُ مضبوٗط قۄران و سُنتُک اعتماد آسان یعنی یۄس رسولِ کاینات علیہ صلاتُ وسلامو قولہِ مُبارک زبٲنۍ پوٚر فرمو اتھ پٮ۪ٹھ چھُ تِمن انتِہٲیی زیادٕ اعتماد تہٕ اعتبار آسان تِم چھِنہٕ قطعن تہِ استحضاح کران ٹھٹھٕ کران غٲر سنجیٖد آسان رسولِ رحمت علیہ صلاتُ وسلامن ہِنٛدٮ۪ن سُنتن مُتعلِق أسۍ چھِ وَنان محبتُک کٲمِل درجہِ یعنی تِمن خٲطرٕ چھِ ٲخری کَتھ آسان جِنابِ رسولِ رحمت صلی اللہ علیہ وسلم اور یِتھٕے کٔنۍ فرماوان کہِ تِمن ہسا چھُ تِہُنٛد یُس زَن فِکرُ خیال سُہ چھُ آسان پخت سُہ چھُ صحیح آسان تِہُنٛد فِکرُ خیال یہِ کیٛاہ سا تِم وَنان سونٛچان سَرَن اَمِچ بُنیاد چھِ آسان رۄب العالمیٖن سُنٛد توحیٖد تہٕ رسول رحمت علیہ صلاتُ وسلامن ہُنٛد مُبارک سُنت پتہٕ چھُ تِہُنٛد سونٛچ خیالات أسۍ ٲسۍ کٲشِر پٲٹھۍ دَپان بانہٕ منٛز چھُ تی پیٚوان ؤسۍ یہِ تَتھ اندر آسہِ تِتھٕے کٔنۍ ییٚلہِ أنٛدرٕ آسہِ قۄران و سُنت ییٚلہِ رۄب العالمیٖن سٕنٛدۍ محبت آسہِ پتہٕ ییٚمہِ ساتہٕ یہِ کلام کرِ کتھ کرِ سونٛچہِ سمجھِ وغیرہ امِچ اتھ اندر آسہِ سُہ ربٲنی تِم مناظر تِم خوٗبی تہِ تِم صِفات آسَن ضروٗر اَتھ اندر یِتھٕے کٔنۍ چھُ أمِس آسان شریعتُک علم أمِس چھُ پتہ قۄرانہِ مجیٖد امِکۍ اصوٗل تہٕ قوٲیِد کیاہ چھِ نٮ۪مازٕ میانہِ کِتھ کٔنۍ گژھن درُست سجدٕ میٲنۍ کِتھ کٔنۍ گژھن درُست أمِس ساروی کھۄتہٕ گۄڈٕ فِکِر آسان کہِ مےٚ گوٚژھ یہِ قۄرانہِ مجیٖد درُست گژھُن میانہِ نٮ۪ماز گٔژھ درُست گژھنہِ میانہِ عبادت گژھِ درُست تِکیازِ شریعتس اندر یۄس تہِ عبادت بندے خۄداہس دِنہٕ آیہِ
یہ چھ علمی بنیادن پٹھ کھڑا تو یہ چھ سجدہ چھ انسان دیوان یہ چھ پران سبحان ربی العلا یہ چھ اک علم یہ چھ اک سو وظیفہ یمچ بنیاد علم یہ گژھ پرن تاکن یہ گژھ سمجھن تاکن امچ تفہیم گژھ پتہ یہ چھ رکو کران سبحان ربی العظیم یم چھ تم منتر ونتر کی یہ چھ اک تعلیم یہ چھ تربیت یہ امس سجدس مز ون چھک ونکن زمین ست پن ڈکہ تھا اور سمجھ اتن کہ بلند بالا چھ رب العالمین ثم سات رکوس اندر کمبر نمرت چھ سمجھ کہ اصل طاقت تو قوت تو عظمت حاصل رب العالمین ثم سات کھڑا چھ اللہ اکبر ثین یہ اعلان کرن کہ رب العالمین بڑ باقی یمس بجر سپس دنیا باقی بجر بتل اصل بجر حاصل رب العالمین اللہ تعالیٰ ہس پہ اعتماد یم رب سن فیصلہ آن تم صحیح آسان مثالی کردار آسس گفتگو آس یہ اس حقیقی معنیس پہ سہ گفتگو اس لگو نش پاک آس نازیب آس یم گفتگو نش نہ بدبو آس بلکہ آس با اثر گفتگو صلاحیت تہ آسس صالحیت تہ آسس یعنی مسلمان گژھ آسن امس گژھ صالحیت گو یہ گژھ نیک آسن ہنز نظر گژھن نیک آسن اہند وتھن بہن پکن کلام گفتار یم سری گژھن نیک آسن قرآن سنتس تابع آسن اور امس گژھ صلاحیت تہ آسن صلاحیت گو یہ گژھ کریٹو آسن یہ گژھ نہ آسن سو امس گژھ نہ جمود آسن جمود شکار گژھ نہ یہ آسن کی اس نہ کہین ہے کرت بلکہ گژھ کرن وول آسن امس اندر گژھ اختیاری صلاحیت آسن یہ گژھ کریٹیوٹی گژھ امس اندر آسن تمہیں اس کن سات فاروق اعظم رضی اللہ تعالیٰ عنہ یل کان شخص اک شخص اس پکان اک دو یہ اس بیمار سن پٹ پکان کوڑ تلو خبت کر دس یہ مسلمان سن پکن ثا بیمار چون پکن گھ مسلمان سن پکن تاز ان المؤمن قوی خیر من المؤمن ضعیف اس بہادر اس عقل مند یمس اندر صلاحیت آس کریٹو آس یہ مسلمان اس زن یہ ہم سند خاطر بہتر اس کمزور استعداد یہ گژھ ہمیشہ تیار آس استعداد یہ بوڑ مسلہ اس زن اس درپیش مسلمان گھ آ تیار تیار گو امس گھ ین والے وقت تہ پتہ آسن کت کن گھ مے خرچ کرن کت کن گھس بہ یت زمینس پہ پکن کت کن گھن مین پلاننگس میانہ فیوچر پلاننگس تو مین فیوچر پروجیکٹس کیا گھن آس یہ گھ ازک پٹھے امہ خطر تیار آس یہ گھ اسلام کے مستقبل خاطر فکر مند آس دپان یہ ہسا نمت پرسنٹ لوگ تم یہ پتہ ہی آسان صبح کیا مے کر کال شونگان یہ پتہ ہی صبح کیا مے کر امیک مطلب گو عقل ہند استعمال استعداد تو تیاری مسلمان کی بہادری مردانگی زہد تقوا جذبہ ایثار قربانی اور معاونینن ہند صحیح انتخاب یم سی بہ پت پک وت بہم معاون بناون مشیر بناون اہند گھ صحیح انتخاب آس اور ات ست گھس توازو تو انکساری آس یعنی یہ گھ تکبر نش پاک آس یوت یہ دنیا اندر برہ پکہ تیوت گھس گردن آس نرم آہ یل فتح مکہ کور جنبی رسول کائنات ون کعبہ شریف تولیت جنبی رسول کائنات شہنشاہ عرب و عجم جنبی رسول رحمت صلی اللہ علیہ وسلم گردن مبارک اس نمرت پکان کہ یہ گھس نا احساس کنس لگن کہ بہس ونکن فاتح مکہ بلکہ گھس یہ میسیج گھن کہ یہ سورے کرن وول رب العالمین انسانیت اسم جابر بادشاہ پتہ انتہائی زیادہ یہ خون بہا فساد تلان یم سات تم کن قومس اندر داخل
گژھان تتہِ کِن عزت دارن ٲسۍ ذلیل کران مگر مکین تِمن ذلیلن چھُ عزت بخشان جناب رسول رحمت صلی اللہ علیہ وسلم یِم سٲری چیٖز کیازِ یُس شخص حقیٖقی مانس اندر کوٗشِش کرِ سُے شخص چھُ بہرحال اصل چیٖز لبان تٔمۍ ٲسۍ رسول رحمت صلی اللہ علیہ وسلم دعا کران اللهم آتی نفسی تقواہا ربا مےٚ دِ تقوا بہٕ گژھٕ ژےٚ کھوژُن وَ زکیہ انت خیر من زکاہا مےٚ گٔژھ تربیت گژھُن مےٚ گوٚژھ تزکیہ گژھُن بہٕ گژھٕ چھلنہٕ یُن بہٕ گژھٕ پاک گژھُن انت ولیہا و مولاہا ژےٚ چھے یہِ ملکیت حٲصِل ژٕ چھُکھ مولا ربا مےٚ تانۍ کیٛاہ چھُ علامہ اقبال علیہ رحمت تہِ اوس مسلمان نوجوانس سمجھاوان دَپان اوسُس غارت گرے دیٖن ہیٚن زمانہ یا سُہ شخص چھُ دیٖنس کران تباہ تہٕ برباد ہے اس کی نِہاد کافِرانہ ییٚمِس طرزِ عمل کٲفِران چھُ یُس یہِ باسان چھُ یہِ یُس زَن یہِ کافِرانہٕ نِظام چھُ یۄس یہِ اَمِچ یہِ خوٗبصوٗرتی اَتھِ چھے لگان یہِ چھَنہٕ خوٗبصوٗرتی کینٛہہ یِم ہسا چھِ دیٖنٕکۍ غارت گر یِم چھِ دیٖنَس برباد تہٕ تباہ کران یِمو نظریات سۭتۍ ہسا گوٚو دیٖن خراب نفس چھُ یہِ گاڈ تُہۍ ہۄکھِمو ترٛاوُن ذِکرِ ہُنٛد پون دِس لَسیو تامَے یعنی اَتھ تہِ ذِکرِ ہُنٛد پون قۄرانہٕ سُنتُک ہوا اَتھ وجوٗدَس یہِ گژھِ پاک دربارِ شہنشاہی سے خۄش تہٕ مردانہِ خۄدا کا آستانہ علامہ اقبال اوس دَپان ہے یُس یہِ بادشاہَن ہِنٛدٮ۪ن دربارَن اَندَر بیٚہنُک شوق چھُے نہ اَتہِ چھُے نہٕ گژھان اَصٕل حٲصِل وَللہ چھِ اَمہِ کھۄتہٕ بہتر کٲنٛسہِ خۄدا دوس تہٕ کٲنٛسہِ رَبٲنی عٲلِم تُہٕنٛزِ مجلِسہِ اَندَر بیٚہ ژٕ وٕچھ چٲنِس اَتھٕ دٔدۍمٕتِس باغَس کیٛاہ یی بہار یہِ گژھی نہٕ حٲصِل ہُتہِ یہِ گژھِ یہِ خۄداے سٕنٛدٮ۪ن درویشَن نِش حٲصِل رَبٲنی عۄلماہَن نِش حٲصِل جوہر مےٚ ہو لا الہ تو کیٛاہ خوف تعلیٖم ہو گَوَر فرنگیانہ اگر ژےٚ بہا لا الہ الا آسی تیٚلہِ چھُے نہٕ ژےٚ خوف کینٛہہ ییٚلہِ چانہِ تعلیٖم ہِنٛز بُنیاد چانہِ ثقافتٕچ بُنیاد چانہِ کَلچَرٕچ بُنیاد چانہِ تَمَدُنٕچ بُنیاد چانہِ اَمہِ سِولایزیشنہِ ہِنٛز بُنیاد ییٚلہِ اَمیُک بُنیاد آسہِ لا الہ الا اللہ یعنی قۄرانُ سُنت پَتہٕ چھُے نہٕ ژےٚ غم کینٛہہ ییٚلہِ ژےٚ فرنگیانہ تعلیٖمٕے پَنُن سورُے اوڑنا بِچھونا بَنووُتھ پَنُن دَستَرخان بَنووُتھ پَنُن سورُے پنٛنہِ اَمہِ نِظامُک ترجمان بَنووُتھ تیٚلہِ چھُنہٕ ژےٚ نِش کانٛہہ شِکوا تہٕ گِلا کینٛہہ ژٕ چھُکھ اَتھ دُنیا بیروٗنی دُنیاہَس یہِ حظ یہِ لوٚگمُت زیٖنت دِنہِ چٲنِس اَتھ أنٛدروٗنی دُنیاہَس چھِ ضروٗرت لا الہ الا اللہ چٲنِس بیروٗنی دُنیاہَس تہِ یی بہار عرشہِ مجیٖد کٔرِو بہٕ سانٮ۪ن حالَن پٮ۪ٹھ کَران سانٮ۪ن احوالَن پٮ۪ٹھ کَران سانٮ۪ن گۄناہَن کٔر مغفرت سٲنۍ اخلاق کٔر بہتر اَسہِ کٔر تزکیہ نفس عطا تربیت نفس عطا عرشہِ مجیٖد کٔرِو بہ ربٲنی قیادت کَر عطا عرشہِ مجیٖد ربا ربٲنی عۄلماہَن ہِنٛز پہچان کَر عطا دیٖنَس سۭتۍ دِ محبت شریعت کِس علمَس سۭتۍ دِ محبت سون دیٖن و دُنیا کٔر بہتر سانٮ۪ن اولادَن کٔر حِفاظت سانٮ۪ن بُزرگَن کٔر حِفاظت سانٮ۪ن اَسلافَن کٔر مغفرت سانٮ۪ن مالٮ۪ن ماجٮ۪ن یِم ییٚمہِ دُنیا درٛٲمٕتۍ رۄبہ مغفوٗر مرحوٗم کَرُکھ قبرٕ کَرُکھ پُر انوار عرشہِ مجیٖد کہِ رۄبہ یِم حالہٕ حالٕے ییٚمہِ دُنیا درٛٲے مغفوٗر مرحوٗم کَرُکھ اکھ نوجوان ٲسۍ بھرپوٗر عرشہِ مجیٖد کہِ رۄبہ شِفا عرشہِ مجیٖد کہِ رۄبہ مغفرت کَرُس جنت الفردوس کَرُس عطا لوا حکیٖنَن کٔر صبرِ جمیٖل عطا عرشہِ مجیٖد کہِ رۄبہ سانٮ۪ن تہٕ حالَن تہٕ احوالَن پٮ۪ٹھ کَرہَم عالمِ اسلامَس پٮ۪ٹھ کَرہَم فلسطیٖنَس پٮ۪ٹھ کَرہَم وصلی اللہ علی نبی الکریم وعلی آلہ وصحبہ اجمعین